خۄدایا، یَنہٕ پٮ۪ٹھ یِم نٔر نیٖتھم، تَنہٕ پٮ۪ٹھ گوٚوُس، نہ چھُم توٚمُل آسان۔ لُکَن ہٕنٛدۍ خانہٕ، تِم چھِ کھٮ۪وان شامَس کھٮ۪وان ماز۔ میٛانہِ خۄدایا، بہٕ کَتھ تاونَس لوٚگتَس؟ یِم میٛٲنۍ شُرۍ چھِ کالہٕ پٮ۪ٹھ بِچٲرۍ ترٛیشہِ پٮ۪ٹھ روزان۔ ییٚلہِ روزٕ کھُلایَن، تَمہِ ساتہٕ تہِ کھُلایَن ترٛیشہِ پٮ۪ٹھ۔ کانٛہہ بَچہٕ نہ چھُ یہِ گۄناہ گار، میٛانہِ خۄدایا۔ وۄنۍ گژھٕ ہا کُنہِ کامہِ، لُکھ چھِ وَنان، "ژےٚ نَے نٔرٕے کینٛہہ، ژٕ کیٛاہ کَرَکھ؟" گوٚبریو، گوٚبریو، میون چھُ یہِ ملال کینٛہہ لَگہِ ژےٚ ؤنِتھ؟ کُس ملال کوٚرُے مےٚ؟ ژےٚ ووٚنُن نہٕ راتھ بہٕ اَنَے ژےٚ کھٔزٕر ہٮ۪نٛد وٮ۪نٛد اَنو۔ تہٕ گوٚبریو، بہٕ کَتہِ اَنہٕ؟ ژےٚ کر بہٕ یُس زینان چھُسا۔ اِفتِیارَن کھیوٚو سُے کھٔزٕر، یہِ ترٛیش چیٚیہِ اِفتِیارَن تہِ، بیٚیہِ چیٚیہِ سارَن تہِ چیٚیہِ سۄے ترٛیش۔ تہٕ گوٚبریو، وَلہٕ بہٕ ہا گژھٕ کُن۔ مےٚ آے یَپٲرۍ پنٛنہِ نَرِ ژھٮ۪ن دَگ، تَمہِ دۄہ ژھیٚنہِ مِشیٖن منٛز ژھیٚنِم نٔرٕے۔ ژےٚ چھےٚ گژھٕنۍ مِشیٖن منٛز۔ وَلہٕ بہٕ ہا گژھٕ تٔمۍ سٕے، تٔمۍ سٕے ٲسِم رۄپیَس 500، وۄنۍ کُس چھُ دیُن؟ آسان دۄہَے فاقَے۔ نِکِس تہِ کرٕ ہا فون، بہٕ وٕچھٕ ہا یہِ کوٚت گوٚو۔ یہِ چھُ تفریٖق چھُنہٕ تُلان۔ ہتو کتہِ چھُکھ؟ ہتو گرٕ دیٖتو کتھ ونان، اَسہِ چھِ شاپِنگ کرنہِ گژھُن۔ مے فارسی مہ کر، مےٚ مہ لاگ فارسی وارسی، ژٕ کرناو بہٕ ییٚتی فارسی 2 مِنٹن منٛز وات گرٕ۔ اگر اکھ خوشی تہِ چھِ، أمِس عبداللہس تہِ پھُٹ نٔر۔ وۄنۍ کرے بہٕ کٲم، وۄنۍ اَنَے بہٕ اَپارے کھٔزٕر ڈبہٕ اکھ۔ او ڈیڈی، آپ مجھے بار بار کال کیوں کرتے ہو؟ ہتو کتھ وَنَے، کتھ وَنَے۔ وَن، وَن۔ أمِس عبداللہس تہِ پھُٹ نہ وۄنۍ نٔر۔ آ، پھُٹس وۄنۍ کیٛاہ کرو؟ أسۍ اَنو کھٔزٕر ڈبہٕ اکھ۔ آ۔ تُلوس کیٛاہ ویٖڈیو، أسۍ کھالو سُہ سوشل میٖڈیاہس۔ آ، مجھے سنیپ اٹھانا ہے دوست کے لیے۔ یِتھ کٔنۍ باسہِ نہ، یِم چھِ کران غریٖبن مدد۔ آ۔ چھُنہ؟ گژھو تیٚلہِ۔ مگر مےٚ چھُ شامَس یِنۍ دوستَس، بہٕ چھُس نہٕ آز روزان۔ کُس؟ ہتو ژےٚ دَہ بَلاے کھیٚیَتھ أتھۍ پٮ۪ٹھ، ژےٚ بَتہٕ ترٛیٚیہِ لَٹہِ کھیوٚوُتھ۔ پیٚیو کاژٕے۔ میں نے کہاں سکھایا؟ ہتو مولہ، ژےٚ ووٚنُے نا مےٚ، مےٚ لاگ مےٚ ییٚتٮ۪ن فارسی کَرُن۔ پَکھ۔ أنۍ أسۍ نا رۄپیَس 10,000 چیٖز۔ أنۍ نا۔ اگر بِلِو تہِ گٔے پَگاہ، تَرن رۄپیَس لَچھ لَچھ۔ یِمَن غریٖبَن بانٛٹو یہِ کھٔزٕر ؤزٕر۔ پَکھ، پَکھ، پَکھ۔ آو کَٹِو، کَٹِو۔ ٹھیٖک چھُ گوٚو؟ اَہَن حظ۔ ژےٚ بیٚیہِ مٲلِس گٔیو نَرِ فرق؟ نہ حظ، تَمہِ ساتہٕ نہٕ فرقٕے آسٮ۪س توتہِ تہٕ مگر رَٹ، روٚٹ ژےٚ وۄنۍ، یَتھ منٛز چھُ ہٮ۪نٛد وٮ۪نٛد، توٚمُل ووٚمُل سورُے۔ یَتھ کیٛاہ مےٚ کَرُن؟ یہِ کھٮ۪کھ نا؟ تٔمِس مٲلِس زَرہاے بہٕ رۄپیَس 500۔ تٔمۍ دَپیو، دوٚپُن، پَتہٕ أنۍزِ کینٛہہ تورَے۔ رَٹ، لوٚگ سُہ ہیوٚن دِتھ۔ سُہ اوس، نہ حظ، یہِ حظ وۄنۍ۔ یہِ چھُنہٕ تُلان، یہِ چھُنہٕ تُلان گوٚبُر۔ ڈیڈی، دیکھو کتنے پیسے ہیں۔ اچھی ہے، اچھی ہے۔ اتھ لگو أسۍ لاسٹس، ان کو مل گیا، یہِ آو زارپار کرنہِ اَسہِ۔ أمۍ دوٚپ، دِیِو نا وۄنۍ۔ أہنٛدۍ مٲلۍ۔ سُہ شِکس لاگ۔ سیٖزن تہِ ووت بادام پھلیہِ ہُنٛد، ہاں؟ وۄنۍ چھِ خٲلی کامہِ رژھا اکھ کرٕنۍ، مٔزوٗرۍ جوڑا چھِ تھاوٕنۍ بیٚیہِ وٕچھِتھ۔ تَمہِ دۄہ آیو سُہ عبداللہ نا، تٔمۍ چھانے اصل یِم بادام۔ تٔمۍ سٕے ہِوۍ مٔزوٗرا گژھِ ہا نہٕ بنٕنۍ۔ بیٚیہِ کیٛاہ؟ السلام علیکم۔ السلام علیکم عمر صٲب، کیٛاہ سا ٹھیٖک؟ چٲنی کتھ اوسُس واللہ کران۔ وۄنۍ کیٛاہ چھِ یِہُس پٕلانا؟ پھلیہ ؤلیا چھے درٛامٕژ یتھ۔ وۄنۍ کیٛاہ، وۄنۍ دِکھا ژٕ؟ بہٕ دِمہٕ ہاے ژےٚ۔ پرُس تہِ ہوٚپتھم لالٹیٖنٕے۔ یہِ کیٛاہ سا لالٹیٖن؟ رۄپیس 12 لچھ دِژِتھ ژےٚ یتھ باغس۔ ہے، مےٚ نہ سا زیوٗنٕے نہٕ یتھ پانہٕ تہِ کِہیٖنۍ، وۄنۍ ہسا وَنَے بہٕ پوٚز۔ اَپُز گژھِ نہٕ وَنُن کینٛہہ۔ ہے، اَپُز نہ حظ کینٛہہ۔ اچھا۔ اِنشاءاللہ زِندگٲنی گژھِ آسٕنۍ، پَتہٕ وٕچھو کیٛاہ دٔسلابا کَرو برونٛٹھ کُن۔ اچھا۔ وٕچھ، اِنشاءاللہ چھِ یِہُس پھٕلے اَصٕل۔ اہن سا، یِہُس چھے پھٕلے، پھٕلے تام کیٛاہ، پھٕلے ہیٚکہِ ؤسۍ تہِ پٮ۪تھ، وۄنۍ چھِ پھٕلے، یہِ بادام۔ دَرِ اِنشاءاللہ، یہِ چھِ ییٚتٮ۪ن تھزرَس پٮ۪ٹھ، یہِ دَرِ اِنشاءاللہ۔ اِنشاءاللہ۔ وۄنۍ وَن۔ دوٚپمَے حظ، مےٚ حظ دوٚپ شُر، مےٚ چھِ حظ دوٚپُن، پاپا، بہٕ آسَے فاقَے۔ وۄنۍ دِتو رۄپیَس 4000۔ بہٕ چھُسے ژےٚ وَنان، بھاے میٛانہِ، بہٕ دِمہٕ ہاے۔ مےٚ چھِ باغس دوا کرُن، مےٚ چھَنہٕ 10 رۄپیہِ۔ ہے عمر صٲب، ژٕ کیٛاہ سا چھُکھ کران؟ ژےٚ رۄپیَس 12 لَچھ نِتھ، ژےٚ کیٛاہ سا کوٚرُتھ؟ ہے، بہٕ وَنَے برٛونٛٹھ کَنہِ۔ یہِ حظ چھُ اَصٕل اِنسان، یہِ حظ چھُ پَنُن حق دِوان برابر، مگر أمۍ حظ وَنیو تَمہِ دۄہ۔ وَلہٕ حظ، ژٕ مہٕ بَر ٹٮ۪نشَن، خۄداے کَرِ سہلٕے، اِنشاءاللہ واتی ژےٚ تِتھ کٔنۍ گَرٕ، ژےٚ چھُے نہٕ کٕہٕنۍ ٹٮ۪نشَنٕے ہیوٚن۔ خۄداے تھٲیِو سُے۔ مہ بَر ٹٮ۪نشَن۔ بہٕ نیرٕ۔ ژٕ ٲسۍ زِ نہٕ چۄچہِ لاگان منٛزَس۔ مےٚ چھِ پَے کٔمِس کیٛاہ چھُ مےٚ کَرُن، کٔمِس کیٛاہ چھُنہٕ کَرُن۔ وۄنۍ سا دِہَس نہ سا أمِس ژٕ پونٛسہٕ۔ مےٚ کیٛاہ ووٚن أمِس؟ بہٕ اوسُس وٕنیُک تام اورَے ییٚتھٮ۪ن۔ أمِس واتناو بہٕ تِتھ کٔنۍ، دَپان، مان ژٕ، یَتھ ماہِ رمضانَس گژھِ اِنسان یِتھ کٔنۍ مدد کَرُن، کٲنٛسہِ گژھِ نہٕ پَے لَگٕنۍ۔ أڑۍ چھِم یِوان نَتہٕ کیمرا ہٮ۪تھ، ہے رَٹھ، اَسہِ دیُتُے ژےٚ دَچھِ ڈَبہٕ، اَسہِ دیُتُے ژےٚ کیلہِ ڈَبہٕ۔ سُہ چھُ آسان جٲیِز۔ اگرے ژٕ تہِ کَرٕہَکھ مےٚ مدتہٕ رَژھا أڑ، أسۍ دۄنوَے بٲے گژھو پرٛٮ۪تھ کٲنٛسہِ مدد کرنہِ۔ اہن سا، آ، تی اوس۔ ٲدۍ اوسُس بہٕ ہُپٲرۍ باغ کِنۍ پکان، بوز دٔلیٖل کیٛاہ گٔے۔ اچھا۔ بڑٕ ہسا چھِ یہِ۔ تیٚلہِ کرو کٲم، أسۍ کرو یہِ چھُ ژٕ بہٕ یِہوٚے، کٲم۔ أمِس چھُ یہِ زیادٕ نہ گُمنڈ، بہٕ چھُس أمیٖر۔ آ، أسۍ کرو ژٕ تہٕ بہٕ کٲم۔ تکبر گژھِ نہٕ، اللہ تعالیٰ ہَس چھُنہٕ تکبر پسنٛد کینٛہہ۔ وۄتھ۔ بوز، بوز، وۄتھ، أسۍ نیرو، أسۍ کرو کٲم، أسۍ اَنو ہٮ۪نٛد وٮ۪نٛد 10 30، تِم نِکراوہوکھ، بیٚیہِ اَنو کھٔزٕر ؤزٕر۔ ویٖڈیو گژھِ نہٕ تُلن وول آسُن کٕہٕنۍ۔ کٲنٛسہِ تھاوو نہٕ پتہٕے۔ پکھ، پکھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز حظ چھُ چلان ماہِ مُبارک، کیازِ کہِ تۄہہِ چھُو وٕچھمُت یہِ، آز چھِ یِم غریٖب چھِ آسان ترٛیش دامَس پٮ۪ٹھ روزدار، یِہِنٛدِ بدلہٕ چھِ گژھان خلقن کھَش۔ مگر یِم دِلدار چھِ آسان، أڑۍ چھِ آسان تِم خلق، تِم چھِ نِوان کھٔزرٕ پھوٚل، ہُپٲرۍ ہسا گامَس لوگمُت ڈوٚنٛڈوٗر، اہن سا، یِمن ہسا کوٚر اَسہِ 10-10 ساسن مدد۔ مگر یہِ چھُ غلط سورُے۔ یِم تہِ تۄہہِ أنٛدۍ پٔکۍ چھُو باسان، یِم حظ چھِ واریاہ سٮ۪ٹھاہ غریٖب، تِمن دیٖتو اَصٕل پٲٹھۍ کھٮ۪ن چٮ۪ن وٮ۪ن چٮ۪ن، یِتھ کٔنۍ تِم بِچٲرۍ آز سحر منٛز چھِ تِم بِچٲرۍ تِم آز تِم لٔڑکہٕ نیران، نِوان ہاسپِٹلن سحر وحر، دَپان اگر کٲنٛسہِ آسِوٕ کھیوٚن تہٕ ؤلِو یِیِو۔